السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ دُکھ بھرا واقعہ، یعنی أکۍ یِمن کشمیر کٮ۪ن سانٮ۪ن باین رِلیٹڈ کتھ کرن وٲلۍ۔ دوستو، یِمن سۭتۍ کیٛاہ سپدیو یہِ واقعہ؟ گۄڈٕنیتھ کرو أسۍ أکۍ ییٚمِس بٲیِس متعلق کتھ۔ وننہٕ چھِ یِوان، أمِس چھُ اوسمُت ناو آفاق وانی، یُس زن روزن وول چھُ اوسمُت ترٛلُک۔ أمِس چھُ اوسمُت واریاہ ٹایمہٕ پٮ۪ٹھ دود، تہٕ مگر آز آیہِ اپڈیٹ، وننہٕ چھِ یِوان، یہِ چھُ گُزریومُت۔ اللہ اس کو جنت الفردوس عطا کرے، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ دوستو، خدایس کُن کٔرۍزیو دعا کہِ خدا کرِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا۔ وۄنۍ کرو أسۍ دوستن ییٚمِس بٲیِس متعلق کتھ۔ وننہٕ چھِ یِوان، أمِس چھُ اوسمُت ناو عامر ڈار۔ یہِ چھُ اوسمُت روزن وول زونیمار، یعنی سرینگرُک۔ وننہٕ چھِ یِوان، یہِ چھُ اوسمُت دہلی منٛز، أمِس چھِ ٲسمٕژ کینٛہہ کٲم دہلی، تہٕ یہِ چھُ اوسمُت تور گوٚمُت، مگر آز آو رپورٹ کہِ یہِ چھُ تتہِ گُزریومُت۔ أمِس یُس یہِ ڈیتھ چھِ گٔمٕژ، وننہٕ چھِ یِوان، یہِ چھِ نیچرلی گٔمٕژ۔ خدا کرِ أمِس جنت الفردوس عطا، بیٚیہِ کٔرِن خدا أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا۔ دوستو، ویڈیو بناونُک مقصد چھُ یہِ کہِ موت چھِنہٕ وٕچھان کِہیٖنۍ، یہِ چھا بوٚڑ کِنہٕ یہِ چھُ لۄکُٹ، یہِ چھا 60 وُہُر کِنہٕ یہِ چھُ 50 وُہُر، أمِس چھا مول کِنہٕ أمِس چھِ موج۔ لہذا اَسہِ چھُ تیار روزُن۔ یہِ تیار کیٛاہ چھُ اَسہِ روزُن؟ اَسہِ چھِ پانٛژھ وقت نماز پرٕنۍ، غلط کامہِ چھِنہٕ اَسہِ کرٕنۍ کینٛہہ، کیٛازِ کہِ موت ہیٚکہِ کُنہِ ساتہٕ تہِ اَسہِ یِتھ۔ باقی دوستو، یِمن خٲطرٕ کٔرۍزیو دعا، خدا کرِ یِمن دۄنوَے باین جنت الفردوس عطا۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔